ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ چھِ پتہ، باوٕتۍ چھِ واریاہ قٕسمہِ، یِمن متعلق تۄہہِ پٔتمٮ۪ن کلاسن منٛز پوٚرمُت چھُو، سیونتھس منٛز، سِکِستھس منٛز۔ آز پرو أسۍ أکِس باوتِس متعلق، یتھ گرٛنٛز باوُت ونان چھِ۔ گرٛنٛز باوُت چھُ چیٖزن یا نفرن ہٕنٛدِ تعدادٕچ وکھنَے کران۔ مثلاً، سٲنِس مکانس چھِ 15 کُٹھۍ، یتھ منٛز چھُ 15، یُس زن یہِ گرٛنٛز ونان چھُ، کۭتیاہ کیٛاہ چھِ۔ یِتھے پٲٹھۍ چھِ نمبر 2، محمد اکرم چھُ ییٚمہِ دفترُک ترٛیٚیِم افسر۔ ترٛیٚیِم یُس چھُ، یہِ چھُ گرٛنٛز باوُت۔ یِتھے کٔنۍ چھِ، میون بوے چھُ دوٚیمہِ جمٲژ پران۔ یہِ دوٚیمہِ چھِ، یہِ چھِ گرٛنٛز باوُت۔ تہٕ یِتھے کٔنۍ چھِ اَسہِ بۄنہٕ کَنہِ کینٛہہ سطرٕ آمژٕ دِنہٕ، کینٛہہ سینٹینس آمٕتۍ دِنہٕ، یِمَن منٛز چھِ اَسہِ گرٛنٛز باوٕتۍ وٕچھِنۍ۔ نمبر 1، واریاہ لُکھ آے۔ اَتھ منٛز چھُ تۄہہِ پَتہ، واریاہ چھِ، یہِ چھِ تعداد ہاوان، گرٛنٛد ہاوان، لہذا کٔرِتھ گوٚو یہِ گرٛنٛز باوُت۔ نمبر 2، تِمو تُل سٮ۪ٹھاہ بور۔ یَتھ منٛز چھُ سٮ۪ٹھاہ، یُس زَن لفظ چھُ، یہِ چھِ گرٛنٛز باوُت۔ زٕ پھۄکہٕ بال چھِ 10 رۄپیَن۔ یَتھ منٛز چھُ گرٛنٛز یُس ہاوان چھُ، کاوُنٛٹ یُس ہاوان کۭژاہ کیٛاہ چھِ، سُہ چھُ 10۔ نمبر 4، اَسہِ تہِ أنۍ کٔژ تام ژوٗنٛٹھۍ۔ کٔژ تام یِم چھِ، یہِ چھِ ہاوان گرٛنٛز، کۭتیٛاہ أنۍ، کَم أنۍ یا زیادٕ أنۍ۔ یِتھَے پٲٹھۍ چھِ اَکھ ہفتہٕ لَگہِ تور واتنَس۔ یُس زَن یہِ اَکھ ہفتہٕ چھُ، یہِ چھِ گرٛنٛز ہاوان، کٔژ ہفتہٕ، کیٛاہ ہفتہٕ، کۭتیٛاہ دۄہ۔ تہٕ یِتھ پٲٹھۍ وَنو أسۍ، گرٛنٛز باوُت گٔے تِم باوٕتۍ، یِم زَن کُنہِ چیٖزُک تعداد یا گرٛنٛد اَسہِ معلوٗم دِوان چھِ کٔرِتھ۔ تہٕ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ آمُت یہِ گرٛنٛز باوُت، آسہِ تۄہہِ سَمجھَس آمُت۔ اگر تۄہہِ ایٚگزامَس منٛز وارٕ کارٕ گرٛنٛز باوتیُک کانٛہہ سوال یی، کانٛہہ سینٹینس یی، تہٕ اِنشاء اللہ الرحمن تُہۍ کٔرِو بَڑٕ آرام سان یہِ۔ صرف چھُ یہِ تھاوُن یاد کہِ گرٛنٛز باوُت کیٛاہ گوٚو۔ تہٕ یِتھ پٲٹھۍ سَپُد اَسہِ أزیُک کلاس، واتناوو أسۍ ییٚتنَسٕے اَنٛد۔ تہٕ نٔیِس کلاسَس منٛز پَرو أسۍ اِنشاء اللہ نوٚو کانٛہہ لیسنا۔ تہٕ توٚتام خۄدا حافظ۔